تہٕ رۄپیَس 500 ترٛٲوتھم نا راتھ چَندَس موجو۔ پرٛٮ۪تھ کینٛہہ ٲسٕکھ یورَے نِوان میٛٲنۍ موجہِ۔ سٲرسٕے کٔشیٖرِ پھٔہلے یہِ راتھ یِتھ کٔنۍ کَتھ کہِ زامتٕرۍ ہسا مٲر ہَش۔ سوشل میٖڈیا چھُ آز کل یِوان، أسۍ چھِ گُزٲرِش کران یِم چینلہٕ وساطت تِمن تہِ، پرٛٮ۪تھ کٲنٛسہِ ییٚتٮ۪تھ تہِ کینٛہہ یہِ آز تانٮ۪تھ کانٛہہ ایپِسوڈ گژھِ، گۄڈٕ گژھِ تِمن وٕچھن، پزن تِمن بیسِک چیٖز وٕچھِنۍ۔ مگر راتھ دوٚپوٕ تۄہہِ أمۍ دیُت دَکہٕ تٔمِس، چوب دِنَس۔ اہن حظ، چوب تہِ تہٕ دَکہٕ تہِ۔ یۄس گٔے لٔڑکَس، یہِ گٔے أمِس مَدر تہٕ یہِ گوس فادر۔ یِمن ووت آز 2 ؤری بٮ۪مار۔ یوکُن چھَنہٕ یہِ لٔڑکی تَران تہِ کِہیٖنۍ۔ یِمن ووت، یَنہٕ یہِ خانٛدر گوٚو یِمن، تَنہٕ گٔے یِمن پرابلم۔ مےٚ تہِ کٔرۍ یَتھ واریاہ فٲصلہٕ منٛز، سۄنٕکۍ معاملات ٲسۍ یِمن کینٛہہ، ہُہ کیٛاہ، یہِ کیٛاہ، تہِ تہِ کوٚر تِمن واپس۔ پتہٕ ترٛوو بیوٚن، یہِ کینٛژھا أمِس واتہِ ہا، تَتھ میوٗل تَمہِ کھۄتہٕ زیادٕ۔ یہِ، مطلب، یہِ تہِ أمِس، یِم چھِ بارٕنۍ ژور حظ، یہِ أمِس پتہٕ وراثت پنٕنۍ واتہِ ہا۔ ترٛوو یِمو یہِ بالکل، مطلب، اوپن۔ تِمن چھنہٕ، مطلب، کٕہٕنۍ تہِ مُداخلت چھنہٕ یِمن تتھ گرس سۭتۍ۔ خیر، وۄنۍ أمِس اوس مَرُن تہٕ أسۍ تہِ چھِ اتھ سۭتۍ، اتھ دُکھس منٛز چھِ أسۍ تہِ شریٖک۔ باقٕے یہِ اوس یِمن خانٛدرٕ پٮ۪ٹھے آز تانٮ۪تھ، یہِ سورُے آز تام یہِ سلسلہٕ گوٚو نہٕ ختم کِہیٖنۍ۔ کُنہِ تہِ ساتہٕ اوس یِمن کینٛہہ گژھان، اَسہِ چھِ اَتھ واریاہ فٲصلہٕ تہِ کٔرمٕتۍ، یِم ٲسۍ دۄہے کران۔ وۄنۍ کَتہِ یِمو دۄہے دۄہے ہمساے یِمن فٲصلہٕ کرنہِ؟ یِمن اوس بٲژن دۄن گڑا ڈوٗنس پٮ۪ٹھ، گڑا بتہٕ رَننس پٮ۪ٹھ لڑٲے آسان، گڑا کیٛاہ تام آسان۔ وۄنۍ چھُ أمِس ٲس یہِ ہَش موج، یہِ ٲس بُزرگ، أمِس تہِ پَزِ ہا یِمن وۄندٕ رٲژن، یِمن دِژ یہِ آیہِ دۄیہِ دُہہِ أمِس یہِ خانٛدارِنۍ۔ یہِ اوس کُنُے زوٚن پانہٕ گرِ، أمۍ روٚن پانے بِچارَن بَتہٕ، أمِس ٲس کوٗر بیٚیہِ سۭتۍ گرِ، أمۍ اوس پانے بَتہٕ روٚنمُت، کالہٕ چھُ یِمو کھیوٚمُت نوٗنَس سۭتۍ بَتہٕ، أمِس چھُنہٕ سیُن تہِ اوسمُت کِہیٖنۍ۔ صُبحَس آیہِ دۄیہِ دُہہِ أمِس یہِ خانٛدارِنۍ، لٲجِکھ اَتہِ بٲژٕ دۄیو بیٚیہِ لڑٲے وڑٲے۔ خبر ہُمِس ہَشہِ ماجہِ، أمۍ آسہِ، ہَشہِ چھِ قۄدرٔتی کورِ دی دَگ آسان، تٔمۍ آسہِ رَٹو رَٹ کٔرمٕژ، تٔمِس دَکہٕ آوا پَتہٕ کیٛاہ، اللہ تعالیٰ زانان، أسۍ ہٮ۪کو، کیٛازِ أسۍ چھِنہٕ اَتھ I witness کینٛہہ۔ البتہ شور بوٗز اَسہِ، أسۍ اَژہاو اور، یِمو شور بوٗزِتھ، مگر چوٗنٛکہِ یِم چھِ بار بار یِم بٲژ زٕ شور آسان کران، اَتہِ چھِ دۄہَے آسان یِمن پانہٕ ؤنۍ کٕلیشِز، توٗ توٗ میں میں چھِ آسان دۄہَے۔ وۄنۍ کَتہِ گژھو أسۍ دۄہَے دۄہَے یِمن ہمساے فٲصلہٕ کرنہِ؟ وٕنیُک تام تہِ کٔرِکھ واریاہ پھِرِ فٲصلہٕ۔ راتھ تہِ گوٚو، اَسہِ ٲس نہٕ پَتہ یوٗت گژھِ اَتہِ مسلہٕ حل کینٛہہ۔ أمِس اوس اللہ تعالیٰ ہَن اوس أمِس لیوٗکھمُت رِزق اوٚتتھٕے تانٮ۪تھ، أمِس اوس أتی مَرُن، یِمَے أتی۔ البتہ تِتھۍ حالات ٲسۍ نہٕ اَتہِ گژھان زانٛہہ کہِ پَتہٕ لایہِ ہے یہِ ہَشہِ۔ سۄ چھِ واریاہ بُزرگ، أسۍ زانون سۄ تُہٕنٛز ہَش موج، سۄ چھِ واریاہ بُزرگ، سُہ چھُنہٕ، مطلب، اَکھ چاروٲے تہِ کَرِ نہٕ سُہ، پَتہٕ لایہِ سُہ ہَش، تِتھ کٔنۍ ہَشہِ لایہِ۔ تٔمِس خبر دَکہٕ آوا، یہِ چھِ دَپان وَرَنڈا پٮ۪ٹھ ہسا پیٚیہِ ؤسۍ، یِم چھِ نیٚبرٕ کَنے ٲسمٕژ، یَپٲرۍ ٲس سرد اوس موسم، سردی ہُنٛد موسم تہِ اوس، تٔمِس ہارٹ اَٹیک تہِ ہیٚکہِ اَتھ منٛز گٔژھِتھ۔ وٕنکیٚس چھُ بٕڑن، وٕنکیٚس چھِ ایڈوَزری گورمٮ۪نٛٹ تہِ وَنان، بٕڑٕ روٗزِو سا اَندَر کُنَتھ۔ تٔمِس تہِ پَزِ ہا نہٕ، اللہ تعالیٰ کٔرِنَس مغفرت، تٔمِس تہِ پَزِ ہا نہٕ یوٗت ژیٖرۍ راتھ کیُتھ یُن اور کینٛہہ۔ ہُمَن تہِ پَزِ ہا نہٕ توٗ توٗ میں میں بٲژَن دۄن أمۍ سۭتۍ یِوان کَرُن کِہیٖنۍ۔ یہِ چھُ اللہ تعالیٰ ہَس اوس یِوان کَرُن تہٕ یِمَن تہِ ژوٚل نہٕ الخناس، باقٕے چھُنہٕ تیوٗت کینٛہہ، قتل وتل چھُنہٕ کینٛہہ، یِم زَن میٖڈیا وٲلۍ راتھ اَتہِ ہسپتالَس منٛز گۄڈٕنٮ۪تھٕے چھِ میٖڈیا وٲلۍ دِوان فٲصلہٕ، أمۍ ہسا کوٚر زامتٕرِ مٲرۍ یہِ، یِم چھِنہٕ گۄڈٕ تحقیٖقاتٕے کَران۔ حالات کیٛاہ گٔے، حالات کیٛاہ گٔے، یہِ چھُنہٕ قتل چھُنہٕ یہِ کینٛہہ، یہِ چھُ توٗ توٗ میں میں گوٚو بٲژَن دۄن، ہُمِس بِچارِ اوس ووتمُت، تٔمِس آو دَکہٕ، بہانہٕ گوٚو تٔمِس سُے، نَتہٕ چھُ باقٕے چھُ بٲژَن دۄن ٲس لڑٲے، یہِ ٲس نہٕ ہَش تہٕ زامتٕرِس ٲس نہٕ لڑٲے کینٛہہ، سُہ کیٛازِ لایہِ ہا أمِس؟ مےٚ چھِ گُزٲرِش یہِ کہِ سوشل میٖڈیا چھُ آز کل یِوان، أسۍ چھِ گُزٲرِش کران یِم چینلہٕ وساطت تِمن تہِ، پرٛٮ۪تھ کٲنٛسہِ ییٚتٮ۪تھ تہِ کینٛہہ یہِ آز تانٮ۪تھ کانٛہہ ایپِسوڈ گژھِ، گۄڈٕ گژھِ تِمن وٕچھن، پزن تِمن بیسِک چیٖز وٕچھِنۍ، دٔلیٖل کیٛاہ چھِ۔ تِم چھِ یِتھے کٔنۍ، مطلب، نعرہ دِوان، سٲرسٕے کٔشیٖرِ پھٔہلے یہِ راتھ یِتھ کٔنۍ کتھ کہِ زامتٕرۍ ہسا مٲر ہَش، ییٚلہِ کہِ زن یہِ فیکٹ چھُنہٕ کینٛہہ۔ وۄنۍ چھُ اتھ منٛز، اتھ چھِ وۄنۍ میڈیکل رپورٹ چھِ پینڈنگ، FSL چھِ پینڈنگ۔ سانہِ یوت وننہٕ سۭتۍ چلہِ نہٕ کینٛہہ، تحقیٖق ایڈمنسٹریشن تہِ چھِ پننہِ طرفہٕ تحقیٖق کران وٕنکیٚنس سورُے، جُڈِشری چھِ، باقٕے یہِ تِم کرن، أسۍ چھِ تتھ سۭتۍ، أسۍ کرو تِمن ویلکم۔ ییٚلہِ أمِس کوٚرُکھ پگاہ کرن بیٚیِس کورِ تہِ۔ مگر تُہۍ کٔرِو یِہُنٛد اِنصاف، أمِس چھُ شُرۍ بِچارِ۔ یِمو کٔرۍ حق فٲصلہٕ کٔرۍ یِمو وُنِس تامَتھ۔ مگر پَزِ ما یہِ کَرُن؟ گۄڈٕنٮ۪تھ ؤنۍ تو تُہۍ پَنُن ناو تہٕ یُس یہِ اِنتقال أمِس بٲیِس گُزریو، تٔمِس کیٛاہ وٲتِو تُہۍ؟ کوٗر حظ۔ تۄہہِ کیٛاہ چھُ پانَس ناو حظ؟ رفیٖق۔ رفیٖق۔ ؤنۍ تو کِتھ پٲٹھۍ سَپُد یہِ واقعہ تہٕ یہِ تُہٕنٛز موج کر ٲس تور آمٕژ؟ یہِ حظ ٲس آمٕژ یہِ ہا یہِ 4 بَجہِ۔ راتھٕے؟ پَتہٕ گٔے کٲم تہٕ پَتہٕ دوٚپُس مےٚ، دوٚپُس یہِ ہا یہِ کوتَر کیٛازِ تھٲیتَکھ ییٚتہِ بۄنہٕ کَنہِ؟ أمۍ دوٚپُس میٛانہِ ماجہِ، دوٚپنَس، یہِ اوس ژٕ یے کورِ موج چھِ، أمِس کیٛازِ تھٲیِتھ ژےٚ کوتَر ییٚتہِ؟ وۄنۍ دوٚپُس مےٚ أتھۍ پٮ۪ٹھ، مےٚ دوٚپُس، بہٕ گژھٕ تِمن یِتھَے کٔنۍ وَننہِ، ژےٚ لیکھِتھ ہیوٚتوے ہُمو تھانہٕ والیو، بہٕ گژھٕ تِمن یِتھَے کٔنۍ۔ کیٛاہ اوسُکھ دیُتمُت لیکھِتھ، کیٛاہ مسلہٕ؟ اَتھ ترٛےٚ کیس ٲسۍ یِمن۔ یِہوے حظ کوترَن ہُنٛد، بیٚیہِ اوس سُہ بٲے کاکنہِ ہُنٛدُے۔ بٲے کاکنہِ سۭتی۔ پَتہٕ گٔے کٲم تہٕ یہِ ووٚتھ تہٕ دِتِن مےٚ چوب۔ خانٛدار ووٚتھ، أمۍ دِتۍ مےٚ چوب، روٚٹنم مَس۔ وۄنۍ موج ما ژالہِ ژٕوُن؟ یہِ ؤژھٕس موج، دوٚپنَس، أمِس کیٛاہ چھُکھ ژٕ چوب دِوان؟ کیٛاہ؟ یہِ ووٚتھ تہٕ أمۍ دِتۍ أمِس ہَشہِ چوب۔ کیٛاہ؟ مگر راتھ دوٚپوٕ تۄہہِ أمۍ دیُت دَکہٕ تٔمِس، چوب دِتۍ نَس۔ اہن حظ، چوب تہِ تہٕ دَکہٕ تہِ۔ دَکہٕ تہِ تہٕ چوب تہِ۔ چوب تہِ دِتنَس تہٕ دَکہٕ تہِ دیُتنَس نیٚبرٕ کَنہِ وَرَنڈَہَس پٮ۪ٹھٕے۔ مےٚ دوٚپ تیوٗت کال یہِ چھِ زِندَے، مےٚ ما چھِ پَے یہِ چھِ أتھی گُزریمٕژ۔ أمۍ کٔرمٕژ کٲمہ، أمۍ اوٚنمُت میڈیکل شاپ یِہوٚے، فاروق ناو تٔمِس۔ أمی خانٛدارَن؟ أمۍ وٕچھ وۄنۍ أمِس یِتھ کٔنۍ اَتھ۔